پیارے بچو، السلام علیکم۔ أزکِس ویڈیوَس منٛز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖریُک سبق درگُزر۔ پیارے بچو، درگُزر گوٚو معاف کرُن۔ پیغمبر، درگُزر، جٲہِل، شفیق۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوٗک کران۔ پیارے بچو، پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوٗک کران۔ یعنی یِم حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ دوست ٲسۍ، یِمن دوستن سۭتۍ اوس یہِ رُت سلوٗک کران۔ دوست آسنہٕ باوجوٗد یِم أمۍ سٕنٛدۍ دُشمن ٲسۍ، تہٕ یِمن دُشمنن سۭتۍ تہِ اوس یہِ رُت سلوٗک کران۔ مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لُکھ حضرت محمد صلی اللہ علیہ وسلم صٲبس دُشمن۔ یعنی مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لُکھ، یعنی یِم لُکھ جٲہِل ٲسۍ تہٕ یِم ٲسۍ حضرت محمد صلی اللہ علیہ وسلم صٲبس دُشمن۔ تِمن منٛز ٲس اکھ بُڈ تہِ، یعنی یِم مکہ شریفس منٛز حضرت محمد صلی اللہ علیہ وسلم صٲبس دُشمن ٲسۍ، تہٕ یِمن دُشمنن منٛز ٲس اکھ بُڈ تہِ أمۍ سٕنٛز دُشمن۔ أمِس بُجہِ ہٕنٛدِ مکانہٕ کِنۍ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان گژھان۔ پیارے بچو، یُس أمِس بُجہِ ہُنٛد مکان اوس، أمۍ سٕنٛدِ مکان کِنۍ اوس ہمیشہ حضرت محمد صلی اللہ علیہ وسلم صٲب یِوان گژھان۔ جٲہِل بُڈ ٲس دۄہَے زٲنِتھ مٲنِتھ گَریُک ژھۄٹھ یِمَن پٮ۪ٹھ دٲرِتھ دِوان۔ یعنی یُس یہِ جٲہِل بُڈ ٲس، یہِ ٲس ہمیشہ زٲنِتھ تہٕ مٲنِتھ، یعنی یُس أمِس گَرِ ژھۄٹھ اوس نیران، یہِ ژھۄٹھ ٲس یہِ سُمبرِتھ تھاوان۔ پَتہٕ ییٚلہِ یہِ وٕچھِ حضرت محمد صلی اللہ علیہ وسلم صٲب اُپٲرۍ نیران، پَتہٕ ٲس یہِ گَریُک یہِ ژھۄٹھ تُلان، دِوان ٲس زٲنِتھ تہٕ مٲنِتھ أمِسٕے پٮ۪ٹھ دٲرِتھ۔